آداب بچو، بہٕ چھُس تُہُنٛد کلاس ٹیٖچر انِل سر، کلاس 6، سبجیکٹ ساینس۔ بیٹا، ساینس یُس زن ژوٗرِم چیپٹر چھُ، سارٹِنگ آف مٹیٖریلز، یہِ کوٚر اَسہِ فِنِش۔ وۄنۍ پَرو أسۍ اَمیُک، پَرو أسۍ what you have learned, بیٚیہِ کَرو آز کوسچنز اَمِکۍ۔ کیٛاہ پوٚرُو تۄہہِ اَتھ لیسن منٛز؟ Objects around us are made up of large variety of materials. یِم یہِ اَسہِ أنٛدۍ پٔکۍ یِم اوبجیکٹ چھِ، چیٖز چھِ، تِم آسان چھِ الگ الگ، یہِ ہسا یہِ، مٹیٖریلز بَنیمٕتۍ، یعنی کہِ الگ الگ چیٖزن ہٕنٛز بَنیمٕتۍ۔ A given material could be used to make a large number of objects. دَپان اکھ مٹیٖریل، اَکہِ مٹیٖریل سۭتۍ ہٮ۪کو أسۍ واریاہ چیٖز بَنٲیِتھ۔ فار ایگزامپل، اگر أسۍ لٔکرِ ٹُکرٕ نِمو، لٔکرِ سۭتۍ ہٮ۪کو أسۍ بَنٲیِتھ کُرسی تہِ، ٹیبل تہِ، یہِ ہسا یہِ بیڈ تہِ۔ چھا ٹھیٖک؟ It is also possible that an object could be made of a single material or of many different types of materials. تہٕ یہِ چھُ مُمکِن کہِ اکھ چیٖز ہٮ۪کو أسۍ واریاہو چیٖزو سۭتۍ بَنٲیِتھ۔ چھا ٹھیٖک؟ یا اَکے چیٖز سۭتۍ بَنٲیِتھ۔ Different types of materials have different properties. الگ الگ یِم مٹیٖریلز چھِ، یِم چیٖز چھِ، تِمن چھِ الگ الگ خوٗبی آسان۔ Some materials are shiny in appearance while others are not. کینٛہہ ہسا چھِ چمکیٖلہٕ تہٕ شکل صوٗرتس منٛز، ییٚلہِ زن کہِ باقٕے نہٕ ہٮ۪کان ٲسِتھ چمکیٖلہٕ کینٛہہ۔ Some are rough, کینٛہہ چھِ آسان رف، یعنی کہِ رف، رف گوٚو مطلب کھُردُرا۔ Some smooth, کینٛہہ چھِ آسان سموٗتھ، یِتھ پٲٹھۍ شیٖشہٕ نِمو أسۍ۔ Similarly, some materials are hard, whereas some others are soft. یِتھے پٲٹھۍ چھِ آسان کینٛہہ مٹیٖریلز ہارڈ، سخت، یعنی شیٖشتٕر چھِ، لٔکٕر چھِ، and some are soft. Soft گوٚو پھمب چھُ، سپانج چھُ، ییٚمہِ سۭتۍ أسۍ بانہٕ چھِ مانٛجان، تَتھ چھِ وَنان sponge. Some materials are soluble in water, whereas some others are insoluble. کینٛہہ چیٖز تِم یِم آبَس منٛز گَلَن پوٗرٕ پٲٹھۍ، کینٛہہ چیٖز تِم یِم نہٕ تَتھ منٛز گَلَن کینٛہہ۔ Some materials such as glass are transparent and some materials such as wood and metals are opaque. کینٛہہ مٹیٖریلز یِم، فار ایگزامپل، أسۍ نِمو گِلاس، یعنی کہِ شیٖشہٕ، سُہ چھُ ٹرانسپیرنٹ آسان۔ شیٖشہٕ گوٚو سُہ شیٖشہٕ یُس دارِ چھُ لگان، سُہ چھُ ٹرانسپیرنٹ، یعنی کہِ تَمہِ سۭتۍ ہٮ۪کان أسۍ آر پار وٕچھِتھ، یا گاڑِ ہُنٛد شیٖشہٕ آسان لٲگِتھ، آر پار وٕچھِتھ۔ ییٚلہِ زَن کہِ کینٛہہ چیٖز تِم، یِمن منٛز نہٕ ہٮ۪کو آر پار وٕچھِتھ کینٛہہ، لٔکٕر چھِ یا میٹل چھِ، دھات چھِ۔ Some metals are translucent. کینٛہہ میٹل تِم، تِم آسان چھِ ٹرانسلوسنٹ۔ ٹرانسلوسنٹ گوٚو تِمن منٛز چھُنہٕ یِوان بوزنہٕ، مگر صاف چھُنہٕ یِوان بوزنہٕ کینٛہہ۔ Materials are grouped together on the basis of similarities. یِم زَن مٹیٖریلز، تِم ہٮ۪کو گرُپِنگ کٔرِتھ کَتھ حِسابَس پٮ۪ٹھ؟ سِملَرٹی یۄس زَن خوٗبی آسہِ، یعنی یِمن ہِشر ہِشر آسہِ، تِم تھاوو أکِس گرُپَس منٛز، یِم الگ الگ آسن بیوٚن بیوٚن، تِم تھاوو الگ گرُپَس منٛز۔ Things are grouped together for convenience and to study their properties. أسۍ کیٛازِ چھِ یِم گرُپِنگ کران؟ تاکہِ أسۍ پننہِ اَمہِ فٲیدٕ خٲطرٕ، کنوینس گوٚو آرام خٲطرٕ، تاکہِ أسۍ ہٮ۪کو تِہنٛز پراپرٹیز پٔرِتھ۔ بیٹا، اَمہِ پَتہٕ چھِ اَتھ منٛز ایگزرسایز، اَتھ منٛز چھُ question number 1، name five objects which can be made from wood. پانٛژن چیٖزن ہُنٛد ناو چھُ وَنُن یِم أسۍ لٔکرِ سۭتۍ بَناوو۔ بیٹا، مےٚ چھِ یِم کوسچن، ژور کوسچن یِم چھِ، مےٚ چھِ یِمن تھوٚمُت آنسر لیکھِتھ تہٕ بہٕ پَرٕ وۄنۍ تَمہِ پٲٹھۍ کوسچن تہِ تہٕ آنسر تہِ۔ سو بیٹا، گۄڈٕ کوسچن چھُ اَتھ منٛز، name five objects which can be made from wood. پانٛژن چیٖزن ہُنٛد ناو چھُ لیکھُن، یِم کَمہِ سۭتۍ بَناوو أسۍ؟ لٔکرِ سۭتۍ۔ آنسر کیٛاہ لیکھوس؟ Five objects which can be made from wood are، پانٛژھ چیٖز یِم أسۍ لٔکرِ سۭتۍ ہٮ۪کو أسۍ بَنٲیِتھ، میڈ، تِم کیٛاہ چھِ؟ ٹیبل، چھا ٹھیٖک؟ ٹیبل، چیر گٔے کُرسی، ٹیبل گوٚو ٹیبلٕے، چیر کُرسی، بیڈ گوٚو بیڈٕے، ڈورز گٔے دارِ، تہٕ بُلاک کاٹ گٔے ریڈ یَتھ وَنان چھِ أسۍ، چاہے اَتھٕ ریڈ چھِ یا یۄس یَتھ گُر لٔمۍ تَتھ سُہ ریڈ۔ دوٚیِم کوسچن چھُ، select those objects from the following which shine. دَپان ییٚتہِ چھِ بۄن چیٖز دِتھ، چیٖزن ہُنٛد ناو لیکھِتھ، یِمو منٛز چھِ تِم چیٖز لیکھٕنۍ یِم شاین کَرَن۔ یِم کیٛاہ کَرَن؟ شاین، شاین گوٚو چمکیٖل، یِم زَن چمک دِن۔ یَتھ منٛز چھِ گِلاس باوُل چھِ، پلاسٹک ٹاے چھِ، سٹیٖل چھِ، سپوٗن چھِ، کاٹن شٲٹ چھِ۔ وٕچھ بیٹا، آنسر کیٛاہ چھُ؟ The objects which shine، یِمو منٛز کُس کُس کَرِ شاین؟ اَکھ کَرِ گِلاس باوُل۔ گِلاس باوُل گوٚو یُس زَن شیٖشوٗ باوُل آسہِ، سُہ چمکہِ، اینڈ سٹیٖل سپوٗن، بیٚیہِ یُس سٹیٖل ہُنٛد چمچہٕ آسہِ، سُہ چمکہِ۔ باقٕے پلاسٹک یُس زَن یہِ کھِلون، یہِ چمکہِ نہٕ کینٛہہ۔ کاٹن شٲٹ، یُس زَن پَلو چھِ کاٹنہٕ، سُہ چمکہِ نہٕ کینٛہہ۔ اَمہِ پَتہٕ چھُ گوٚبریا ترٛیٚیِم question, match the objects given below with the materials from which they could be made. دَپان بۄنہٕ کَنہِ چھِ دِتھ ٹیبل اے یَس منٛز اوبجیکٹس، پَتہٕ دِژ یورٕ کَنہِ چھِ دِتھ تہٕ مٹیٖریلز۔ اَسہِ چھُ وٕچھُن کہِ کُس چیٖز کَمہِ سۭتۍ چھِ بَنیمٕتۍ۔ Remember, an object could be made from more than one material and a given material could be used for making many objects. یاد تھٲیزیو کہِ اَکہِ اوبجیکٹ سۭتۍ ہٮ۪کو أسۍ اَکہِ کھۄتہٕ زیادٕ چیٖز تہِ بَنٲیِتھ۔ چھا سا ٹھیٖک؟ وٕچھ سا بیٹا، یَتھ لیکھِتھ اوبجیکٹس تہٕ میٹیٖریَلز۔ اوبجیکٹس کیٛاہ چھِ؟ بُک، ٹمبلر چھِ، چِیَر چھِ، ٹارچ چھِ، شوٗز چھِ۔ پَتہٕ چھِ میٹیٖریَل لیکھِتھ گِلاس، وُڈ، پیپر، لیدر تہٕ پلاسٹک۔ سو اَتھ لیوٚکھ مےٚ أتنَس آنسر۔ آنسر کیٛاہ لیوٚکھ مےٚ؟ بہٕ بَناو یِہوٚے ٹیبل بیٚیہِ، صرف چھِ وۄنۍ مےٚ کَرٕنۍ میچِنٛگ۔ وٕچھ سا، بُک کَتھ چھِ بَنان؟ پیپرَس۔ چھا ٹھیٖک؟ یہِ چھِ پیپرَس بَنان، یعنی کہِ کاغذَس۔ ٹمبلر گوٚو، ٹمبلر چھِ بَنان گِلاسَس۔ کَتھ بَنان چھِ؟ گِلاسَس۔ چِیَر بَنان چھِ وُڈ، لٔکرِ۔ ٹاے بَنان چھِ پلاسٹِکَس۔ چھا حظ ٹھیٖک؟ شوٗز چھِ بَنان کَتھ؟ لیدرَس، دالَس۔ چھا حظ گوٚبرا ٹھیٖک؟ شاباش۔ اَمہِ پَتہٕ چھُ گوٚبُر پوٗنٛژِم کوسچن۔ پوٗنٛژِم کوسچن چھُ، state whether the statements given below are true or false. Given true or false. یہِ کیٛاہ سا چھُ گوٚبریا؟ یہِ چھُ ژوٗرِم کوسچن، پوٗنٛژِم نہٕ کینٛہہ، ژوٗرِم کوسچن چھُ۔ چھا حظ ٹھیٖک؟ اَتھ چھُ وَنان کہِ یِم بۄنہٕ کَنہِ سٹیٹمنٹ دِتھ چھِ، سینٹینسز دِتھ چھِ، یِم چھا صحیح کِنہٕ یِم چھِ غلط، یِم چھِ اَسہِ وٕچھِنۍ۔ وٕچھو گۄڈٕنیُک پارٹ کیٛاہ چھُ وَنان، stone is transparent while glass is opaque. دَپان سٹون ہسا چھُ ٹرانسپیرنٹ آسان، سٹون منٛز چھُ یِوان بوزنہٕ تہٕ گِلاس منٛز چھُنہٕ بوزنہٕ یِوان کینٛہہ۔ چھا یہِ صحیح کَتھ؟ یہِ چھِ غلط، کیٛازِکہِ سٹون منٛز یی نہٕ بوزنہٕ کینٛہہ، ییٚلہِ زَن کہِ گِلاس منٛز یی بوزنہٕ، گوٚو فالس لیکھُن۔ دوٚیِم part, a notebook has lustre while eraser does not. دَپان وَنان یُس زَن نوٹ بُک سُہ ہسا چھِ چمکان، تُہۍ ووٚنوٕ نوٹ بُک کاپی چھِ چمکان، یہِ وایِل اِریزر ڈز not, تہٕ اِریزر چمکہِ نہٕ کینٛہہ۔ اِریزر گوٚو یہِ ہسا یہِ ربر یَتھ وَنان چھِ، ییٚمہِ سۭتۍ تُہۍ مِٹاوان چھِو، ییٚلہِ پِنسل سۭتۍ لیکھان چھِو، کانٛہہ غلطی گژھِ، تَتھ چھِ وَنان اِریزر۔ کیٛاہ سا یہِ چمکان؟ نہ چھُ چمکان اِریزر، نہ چھُ چمکان نوٹ بُک، یہِ گوٚو فالس۔ Chalk dissolves in water. چاک چھا ڈِزالو گژھان واٹرَس منٛز؟ نہ، یہِ چھُنہٕ گژھان ڈِزالو کِہیٖنۍ، کیٛازِکہِ یُس زَن چاک چھِ، اَتھ منٛز چھِ آسان بِگ میٹیٖریَلٕز، بِگ یہِ ہسا یِم آسان مالیکیوٗلٕز، مطلب، یُس زَن یہِ، ییٚلہِ أسۍ پیٖس پیٖس کَرو، یہِ چھُنہٕ پوٗرٕ پٲٹھۍ گَلان کینٛہہ، اس لیے گوٚو یہِ false. A piece of wood floats on water. اگر أسۍ آبَس منٛز ترٛاوو اَکھ لٔکرِ پیٖس، ہلکہٕ کَمٕے، سُہ تیرِ تَتھ پٮ۪ٹھ؟ آ، سُہ ڈُبہِ نہٕ کینٛہہ، سُہ تَتھ پٮ۪ٹھ نَژِ پٮ۪ٹھ، آبَس پٮ۪ٹھ، گوٚو true. Sugar does not dissolve in water. دَپان شوٗگر، یُس زَن کھنٛڈ چھُ، سُہ چھُنہٕ آبَس منٛز گَلان کینٛہہ۔ چھا یہِ صحیح کَتھ؟ غلط، یہِ چھُ false. Oil mixes with water. کیٛاہ سا تیٖل چھا آبَس سۭتۍ رَلان؟ نہ، تیٖل چھُنہٕ آبَس سۭتۍ رَلان کینٛہہ۔ تیٖلٕچ یُس زَن یہِ پَرت چھِ آسان، سُہ چھُ پٮ۪ٹھ کَنۍ تَتھ لیَر بَناوان، پٮ۪ٹھ کَنۍ اَکھ سطح بَناوان، اس لیے یہِ چھُ false. Sand settles down in water. دَپان ییٚلہِ سٮ۪کھ ترٛاوو آبَس منٛز، سُہ چھا بۄن کُن روزان؟ آ، صحیح کَتھ، یہِ چھُ ٹرٛوٗ۔ پَتہٕ کیٛاہ سا چھُ بیٹا لاسٹ اَمیُک؟ وِنیگار۔ وِنیگار گوٚو شِرکا۔ ڈِزالوز اِن واٹر۔ کیٛاہ سا وِنیگار چھا آبَس منٛز ڈِزالو گژھان؟ آ، یہِ چھُ پوٗرٕ پٲٹھۍ ڈِزالو گژھان۔ یِم کٔرۍ زِ یِم ژور کوسچن، باقٕے یِم چھِ تِم کَرو نیکسٹ کلاس منٛز۔ بِہِو خۄدایَس حوالہٕ، کٔرِو محنت۔